پرٛٮ۪تھ اکھ مُجتہد فتویٰ دِوان، چاہے مقام معظم رہبری ٲسۍتن، چاہے امام سیستانی ٲسۍتن، چاہے مقام شیرازی ٲسۍتن، پرٛٮ۪تھ کانٛہہ فتویٰ دِوان کہِ ٹیٹو ترٛاوُن چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ۔ شیراز صٲب کُس بنیو یہِ وۄنۍ نہ یہِ چھُ حرام؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنٮ۪تھ پتھ کُنتھ تۄہہِ کیو این اے سیکشنس منٛز وٕچھمُت آسہِ اکھ سوال یُس زن ٹیٹوَس مُتعلق اوس، یتھ اَسہِ جواب مۄختصرن دیُتمُت اوس۔ اتھ زن اگر واریاہ پنٕنۍ پژھِ منظر چھِ، واریاہ کینٛہہ پہلو چھِ، تِم پزہن بیان کرٕنۍ، مگر کٔرۍ نہٕ تتھ منٛز، کیازِ وقت اوس نہٕ تیوٗتاہ تتھ منٛز بیان کرُن خٲطرٕ۔ ولی کینٛژھن جوانن یُتھ پننہِ جایہِ شک و شبہات پٲدٕ گٔے ذہنن منٛز، تِمو پرُژھ سوال تاکہِ اتھ پٮ۪ٹھ کرو أسۍ کھوٗلِتھ کتھ، کھوٗلِتھ ونو أسۍ اتھ ٹیٹوَس مُتعلق، آیا جٲیز چھا ترٛاوُن کِنہٕ نہ؟ کُس ٹیٹو چھُ جٲیز ترٛاوُن، کُس چھُنہٕ جٲیز ترٛاوُن کِہیٖنۍ تہِ نہٕ۔ اگر اتھ منٛز کُنہِ جایہِ یہِ پریشٲنی وۄتھان چھِ، سۄ کتھ جایہِ چھےٚ پریشٲنی وۄتھان، یہِ کرو أزکِس یتھ پروگرامس منٛز أسۍ کتھ۔ گۄڈٕنیتھ اگر أسۍ وٕچھو ٹیٹو کیٛاہ چھُ، ٹیٹو چھُ اکھ زیٖنت، یہِ چھُ انسان ترٛاوان تاکہِ بہٕ گژھٕ سجُن۔ اتھ مُتعلق اگر أسۍ گۄڈٕنیتھ فتویٰ وٕچھو، چاہے مقام معظم رہبری سُنٛد فتویٰ، چاہے امام سیستانی سُنٛد فتویٰ، چاہے مقام شیرازی سُنٛد فتویٰ، پرٛٮ۪تھ اکھ چھُ فتویٰ دِوان کہِ یہِ چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ، ٹیٹو ترٛاوُن چھُ جٲیز۔ اما اتھ منٛز گژھِ نہٕ کانٛہہ تیُتھ فوٹو آسُن کِہیٖنۍ یُس زن فساد پھٔہلایہِ معاشرس منٛز، یا آب واتناونس گژھِ نہٕ مُضِر گژھُن کِہیٖنۍ، تتھ چھُ اشکال۔ ولی یِتھ کٔنٮ۪تھ اگر عام ٹیٹو آسہِ یُس آب دی واتنہٕ، پریشٲنی آسہِ نہٕ کِہیٖنۍ، تتھ منٛز آسہِ نہٕ تیُتھ کانٛہہ فوٹو کِہیٖنۍ یُس معاشرس منٛز فساد پھٔہلاوِ وغیرہ وغیرہ، یِم چیٖز آسن نہٕ کِہیٖنۍ، اتھ چھُنہٕ اشکال۔ یہِ چھُ مُجتہدیٖنن ہُنٛد فتویٰ، اتھ منٛز چھُنہٕ سٲنۍ کانٛہہ کتھ۔ اتھ منٛز چلہِ نہٕ وۄنۍ شیراز صٲبُن چوٗنٛچہ را کِہیٖنۍ۔ شیراز صٲب چھِ اتھ کتھِ ذریعہ عروج دِوان، شیراز صٲب چھِ اتھ کتھِ یعنی اجازت دِوان، تُہۍ کٔرِو مہ کٔرِو۔ نہ، یہِ چھِ مُجتہدن ہٕنٛز کتھ، اتھ منٛز چھِنہٕ میٲنۍ کانٛہہ کتھٕے کہِ بہٕ ونہٕ یعنی کرو کِنہٕ نہ کرو۔ وۄنۍ چھِ ییٚتنَس سوال وۄتھان، دپان زَنہِ حض چھِ ترٛاوان ٹیٹو، اتھ کیٛاہ ونو؟ زٔنۍ ہُنٛد یہِ ٹیٹو ترٛاوُن، أکِس نامحرمس نِش گژھُن، تتنس ٹیٹو بناوناوُن أکِس نامحرمس خٲطرٕ، أمۍ سٕنٛز یہِ کٲم چھِ حرام۔ اَسہِ چھِ فِکر کرٕنۍ پننہِ جایہِ، پنٕنۍ فِکر بنٲیِو وسیع۔ فِکر چھےٚ کرٕنۍ کہِ اگر اکھ زٔنۍ گژھِ نامحرمس نِش ٹیٹو ترٛاوٕنہِ، یہِ ٹیٹو ترٛاوُن أمِس نامحرمہٕ سٕنٛدِ اتھِ، کیازِ یہِ چھِ أمۍ سٕنٛدۍ اعضا وٕچھان، یُس نہٕ جٲیز چھُ کِہیٖنۍ، یہِ چھُ حرام۔ یہِ چھُ أمۍ سٕنٛدِس اعضاہس ٹچ کران، یہِ چھُنہٕ جٲیز کِہیٖنۍ، یہِ چھُ حرام۔ نہ کہِ اتنس ہٮ۪کو أسۍ ٹیٹوَس ؤنِتھ، وۄنۍ چھِ ٹیٹو موٗجوٗب یہِ کٲم گژھان۔ فِکر چھَنہ کرٕنۍ پننہِ جایہِ، اَسہِ چھُنہ سمجھُن پننہِ جایہِ، کیازِ چھِ أمِس زَنہِ خٲطرٕ یہِ چیٖز حرام؟ کیازِ کہِ یہِ چھِ نامحرمہٕ سٕنٛدِ اَتھو سۭتۍ، نامحرمس خٲطرٕ یِم ٹیٹو بناوان، نامحرمس خٲطرٕ یِم چیٖز بناوان۔ یہِ چھُ اصلاً اگر اکھ زنان میک اپ تہِ کرِ أکِس نامحرمس خٲطرٕ، سُہ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ حرام۔ تہٕ یہِ تہِ چھُ یہِ ٹیٹو بناوُن تہِ اگر یہِ أکِس نامحرمس خٲطرٕ بناوان، یہِ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ حرام۔ بیٛاکھ اکھ خاص مسلہٕ یُس اتھ ٹیٹو کِس مسلس منٛز چھُ، سُہ چھُ یہِ کہِ اگر اکھ انسان قرآنٕچ آیات لیکھِ یا اہل بیت علیہم السلامن ہُنٛد، معصومین اکرامن ہُنٛد ناو لیکھِ یا سُہ ناو لیکھِ یتھ وضوٗ ورٲے ٹچ کرُن حرام چھُ، اتھ کیٛاہ حُکم چھُ؟ بے شک اگر یہِ سُہ ناو، مثلاً کانٛہہ چھُ لیکھان بسم اللہ الرحمن الرحیم، مثلاً کانٛہہ چھُ لیکھان یا علی، کانٛہہ چھُ لیکھان یا مہدی، مثلاً کانٛہہ چھُ لیکھان یا محمد، مثلاً کٲنٛسہِ تہِ ائمہ معصومین علیہم السلام سُنٛد ناو چھُ لیکھان، اتھ کیٛاہ حُکم چھُ؟ وٕچھِو، یہِ چھُ ٹیٹو۔ ٹیٹوَس چھِنہٕ اتنَسن تہِ اشکال کِہیٖنۍ، بلکہِ یُس یہِ ناو اتھ لیکھان چھُ، اتھ ناوس چھُ وضوٗ ورٲے ٹچ کرُن حرام۔ گوٚو اتنَسن چھُ یہِ ناوُک وجہ کہِ یہِ چھُ حرام بنان۔ نتہٕ چھُنہٕ خُدِ ٹیٹوَس مُشکِل، بلکہِ یہِ ناو یُس یہِ لیکھان چھُ، یہِ چھُ حرام بناوُن۔ یہِ ناوس ٹچ کرُن چھُ حرام وضوٗ ورٲے۔ کیازِ؟ أمِس چھُ واش روٗم پٮ۪وان گژھُن، غسلِ جنابت منٛز چھُ مُبتلا گژھان وغیرہ وغیرہ۔ پَیی چھِ، أسۍ چھِ یعنی اکھ انسان یہِ مٕکریُک بنیومُت۔ ییٚلہِ پتہ چھُ کہِ مےٚ روزِ نہٕ وضوٗ کِہیٖنۍ تہِ نہٕ، مےٚ چھُ وضوٗ پھٕٹٮ۪م اَکہِ نتہٕ اَکہِ ساتہٕ، تیٚلہِ چھُنہٕ یہِ چیٖز بناوُن۔ بے شک یہِ ترٛاوُن چھُ حرام۔ کیازِ چھُ ترٛاوُن حرام؟ کیازِ کہِ اتھ چھُ وضوٗ ورٲے ٹچ کرُن حرام۔ یا یِتھَے کٔنٮ۪تھ چھُ بیٛاکھ اکھ سوال ونان، دپان، وۄنۍ حض چھِ لیکھان سُہ 786، 313 وغیرہ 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 وغیرہ۔ یِم چیٖز ہٮ۪کوکھ نہٕ، 786 چھُ اَسہِ تھوٚومُت پننہِ جایہِ یاد، 786 گوٚو بسم اللہ، یا 313 چھُ اَسہِ تھوٚومُت یاد، یا چھُ علمِ ابجد، اتھ چھِ ونان یا علی علیہ السلام۔ یہِ چھُ اَسہِ تھوٚومُت یاد۔ اگر قرآنُک ترجمہٕ آسہِ، قرآن کِس ترجمس ٹچ کرُن وضوٗ ورٲے چھُنہٕ اشکال، أسۍ ہٮ۪کو وضوٗ ورٲے قرآن کِس ترجمس ٹچ کٔرِتھ۔ ولی قرآن کٮ۪ن حروٗفن ہٮ۪کو نہٕ وضوٗ ورٲے ٹچ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنۍ چھُ امیر المؤمنین علیہ السلام سُنٛد ناو، اتھ ہٮ۪کو نہٕ أسۍ وضوٗ ورٲے ٹچ کٔرِتھ کِہیٖنۍ۔ ولی اگر 313ک معنی چھِ یِم نِوان یا علی، اتھ چھُنہٕ اشکال۔ یعنی یُس یہِ نمبرن منٛز أسۍ لیکھان چھِ، اتھ چھُنہٕ اشکال، اتھ ہٮ۪کو أسۍ وضوٗ ورٲے ٹچ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ تہِ اگر کٲنٛسہِ شک و شُبہات آسَن، بہتر تہٕ جان چھُ تِم کَرَن مراجع کرامَن، پنٛنٮ۪ن پنٛنٮ۪ن مراجع کرامَن کُنَتھ رجوع۔ تِہنٛزن سایٹن کُن کران رجوع، انشاءاللہ تِمن میلہِ پنُن جواب۔ اتھ منٛز چھُنہٕ شک و شبہات تھاوٕنۍ پننہِ جایہِ ذہنس منٛز کِہیٖنۍ تہِ نہٕ۔ وۄنۍ کانٛہہ، اَسہِ چھُنہٕ پرٛٮ۪تھ چیٖزس منٛز یعنی مجتہدن کُن رجوع کرنٕچ ضروٗرت کِہیٖنۍ۔ بے شک یہِ چھُ سُہ اکھ چیٖز یتھ منٛز مجتہدن کُن رجوع کرنٕچ ضروٗرت چھِ۔ اگر کٲنٛسہِ شک آسہِ ییٚمہِ پتہٕ تہِ پننِس یتھ مسلس منٛز، سُہ ہیٚکہِ پننِس مجتہدس کُن رجوع کٔرِتھ، انشاءاللہ تٔمِس میلہِ پننہِ سوالُک جواب۔ ولی أسۍ اگر یتنسن وٕچھو، یتنسن کٔرۍ مےٚ ترٛٮ۪ن مجتہدن ہٕنٛدۍ کوٹ، امام خامنہ ای، امام سیستانی، مغارم شیرازی۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔